نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. معزز ناظرين الكرام، السلام عليكم ورحمة الله وبركاته. آج سے مطالعہ قرآن کے سلسلے کا تریم پروگرام ہے، تو تہندس خدمت پیش سپدان. ان شاء اللہ رحمٰن یت من عرض آمت کرنا یہ پروگرام اسلام ٹی وی تو اڈلٹ قرآن ایجوکیشن پروگرام کے باہمی اشتراک ست تہند بھرپور تعاون ست ونکس تہ بروہ کن پیش سپدان تو باقی سامعین تو ناظرین بروہ کن. تو آج کرو یت سلسلس مز چونکہ سورہ فاتحہ کور مکمل پتم لٹہ، تو آج کرو قرآن شریف دم سور یا دم چیپٹر یت زن ون ناؤ البقرہ، تو ات متعلق کرو کت البقرہ سور شریف کن آیاتن ہند مطالعہ بروٹ سورہ البقرہ متعلق کی لکچ لکچ کت زاننی انتہائی اہم تمو کتو ست یہ قرآن شریف یعنی سورہ البقرہ سمجھنس مز ملے اس مدد تم مقصد آسان کت. تو امید یت مز میں عرض کورمت یم سات یہ پروگرام شروع سپدان ناظرین کرام آسن قرآن شریف بروٹ کن تھوان تاکہ آیات مفہوم تو الفاظ ہند معنی تن تم بروٹ کن ظاہر سپدان بیان تم تہ پارٹسپیٹ کر شامل سپدان عملی طور یت پروگرام مجھے تی سن خواہش تو تی سن آرزو تو تی سون استدا تہندس خدمت مز. تو آج اس البقرہ شروع کران ات متعلق گوڈنچ کت یاد تھون سورہ البقرہ قرآن شریف دم سور تک گوڈنک سور الفاتحہ دم سور البقرہ. تو البقرہ ات ستی قرآن شریف ساروی کھت بوڑ سور ساروی کھت وسیع ترین بوڑ سور یت زن دون ہتن تو شیشیتن آیاتن پہ مشتمل آیات گئی جملہ یا سینٹینس زہ شیشیت آیات بیچ ژتجین رکون پہ پھلت رکو مطلب گو پیراگراف ژتجی رکو تو زہ شیشیت آیات. یہ سورہ البقرہ زن یہ مدنی سورہ یعنی حضرت صلی اللہ علیہ وسلم پہ نازل گومت مدینہ منورس مز تو یہ اکوٹ نازل گومت بلکہ اکس طویل عرصس مز پانچ پانچ اٹھ اٹھ پندہ پندہ دہ دہ آیات مختلف اوقات پہ مدینہ منورس مز حضرت صلی اللہ علیہ وسلم پہ نازل کرنا آمت. تمہیں پتہ رسول اکرم صلی اللہ علیہ وسلم فرمان مطابق پتہ جمع کرنا یوتنس تام زن روایتن مز بیان آمت کر البقرہ تقریباً اٹھن یا نون ورین ہندس اجتماعی وقت مز نازل گومت مختلف اوقات پہ یعنی درمیان مز بیس سور تہ نازل گسان مگر البقرہ کی منتشر آیات اس نازل گسان اللہ تعالیٰ طرف یم زن پتہ اللہ حضرت صلی اللہ علیہ وسلم حکم خدا بندی مطابق اکوٹ یکجا جمع کر ام پتہ بنو سورہ البقرہ زن ناو آو دن. تو البقرہ چھ ناو امہ موجب بکروک لفظی معنی گو گاو امی مطلب گو سورہ شریفس مجھ گاو ہند کی تذکر یا تفصیلات بیان آمت کرن کیونکہ قرآن شریف سور تیتیا وسیع تمن مز تیتیا وسیع مضامین بیان آمت کرن زی اکوئی لفظ یا اکوئی عنوان ات سورہ شریفس دن چھ ممکن تمہ موجب قرآن شریف کن اکثر بڑین سورن ناو آمت دن صرف بطور پہچان تاکہ یم سب سورہ شریف سن پہچان گھر باقی سورہ نسبت یت مز سورہ البقرہ چھ امہ موجب ات ناو تکیاز یت سورہ شریفس مز چھ اکس جائے آیت نمبر ستہٹ پہ آیت نمبر اکستس تمت اکس گاوی ہند تذکر ویز کال موسیٰ لقومہ ان اللہ یامرکم ان تذبحوا بقرہ قالوا اتتخذنا ہزوا قال اعوذ باللہ ان اکون من الجاہلین قالوا ادع لنا ربک یبین لنا ما ہی قال انہ یقول بقرۃ لا فارض ولا بکر عوار بین ذلک ففعلوا ما تؤمرون. غرض یہ کہانی اک واقعہ بڑ نصیحت آموز واقعہ زن پارو ان شاء اللہ واتو چونکہ ہم آیاتن ستہٹ آیت پہ اکثر آیت تام اک گاوی ہند اک واقعہ بیان آمت نصیحت آموز واقعہ بیان آمت کرنا تر مجھ لفظ بکرہ استعمال گومت تمہیں نسبت کن سے سورہ شریفس سورہ بکرہ ناو آمت دن. تو بیاہ کت ات سورہ شریفس متعلق یاد تھا سو گو یم سات حضرت صلی اللہ علیہ وسلم پیغمبری پہ سپد معمور یعنی رسالت سپز تمہیں عطا تمہ سات ژتجی وری عمر ہند تہند مسکن اس مکہ معظمہ پتہ نبی بننے پتہ رود تم ژتجی سوری ترہن ورین مکہ معظمس مز ترہن ورین
تمن تروہن ورین مز یم آیات یا سور نزل گئی تمن تھس مکی سور ون یم تم پہ یم سات تروہ ور تمو ہجرت کر مکہ پہ مدینہ یم سور شریف امی پہ نزل گئی بھائی ہجرت پہ تمن سے ونان مدنی سور تو یہ مدنی سور تو اتنس اخ چیز اس کت یاد تھا چونکہ مکہ معظمس مز کیا اس تت اس کافر تو مشرق مخاطب احمد صلی اللہ علیہ وسلم ہند یا اس اک طرف تمہیں مشرق ممکن کافر یہ موزن حضرت صلی اللہ علیہ وسلم دعوت مسترد کر تو تقزیب کرک تک دم جماعت تم صالح بندن یہ موزن تموی مشرق منکر مز ایمان ام پتہ بنی مومن زی جماعت اس اگے مومن صالحین جماعت بیا گہ کافر مشرقین جماعت ات برعکس یل حضرت صلی اللہ علیہ وسلم مکہ پہ مدینہ تشریف ہن تو مدینہ منورس مز اس کافر تو روزان تو الحمد للہ کی مومن تھی مطلب ایمان اس بروٹ اونمت ام پہ واحد ایمان اون تھی گو اخس کافر مشرق تھی مومن تھی ام پہ مدینہ منر ورچن نوہی بستی مز روزان کہ یہودی قبائل تھی مکہ معظمس مز اس لیے اس اتنی یہود تھی روزان کی محدود پیمانس پہ کی عیسائی تھی بڑ کم مگر عیسائی تھی مگر یہودی اس قبائل تھی یہ کی قبیل تھی تو یتھے پاٹھ یم سات حضرت صلی اللہ علیہ وسلم مدینہ منورہ تشریف ہن یم سات تت واریہ ایمان دون تو اڈو اون ایمان مگر کیا افراد اس تم تے یہ موضوع فوصلے ہوگن کرت ایک طرف اسم اسلامی تعلیمات سے مرعوب ہی سبدان باسن اس یہ ٹھیک مگر دیمی طرف اس ونی دل اس کفر تو شرک بے سوچان پتہ چھن یہ اسلام گچھا کامیاب یہ روزا کہ نوز بلّہ تہند ون کی گھر ختم اس لیے یہ بیاکھ جماعت گئی یہ نمودار یہ زن سوچ پنہ جائیں بہتر گو ون مسلمان روزو یمن ست مگر کافرن مشرقن تو یہودن ست تو رابطہ قائم بلکہ پگہ تمہیں غالب سپد تم سات ون تم تہ ست اگر مسلمان فاتح سپد کامیاب سپد تیل ون تم تہ ست مسلمان تو یہ بیاکھ جماعت ابرے یمن ونان منافقین منافق یت پاٹھ وچان مدینہ منورس من بدل سچویشن مکہ مز مومن تو بی کافر مدینہ منورس من ات برعکس وچان کافر تو مشرق تہ یہود تہ کی عیسائی تہ تو منافقین تہ تو اس لیے یت سورہ شریفس مز وچھو البقرہس مز یمن سارنی مخاطب گھسک اللہ تعالیٰ سے تعلیم پیش کر تمہن بروٹھ کن ات مز وچھو کافرن مشرقن تو منکرن ہند تذکر تہ تمن دعوت دین یہودن تو عیسائی اہل کتاب ونت خطاب کر تمن دعوت دین ون دن منافقن تہندین غلطین کوتاہن پہ سرزنش کر تہن انجام سٹا ناکار تو تھی برباد سپدن ول تو مومنن تو مسلمان تسلی تخر کامیابی تہندی خاطر یہ سورہ شریفس بیاکھ خصوصیت ات من مومنین مشرقین کافرین منافقین یہود تو عیسائی تہ خطاب کر تمن دعوت دین پیش کر مخصوص انداز آمت اختیار کر یتھے پاٹھ البقرہ چونکہ یہ قرآن شریف وسیع ترین سورہ ات مز مضامین تہ واریہ یم زن ذہنس مز گھن روزن ات مز ایمان تذکر تہ ایمان کیا گو کمن چیزن پہ ایمان انت اخ انسان مومن بنان تو ام پتہ کامیاب سپدان سچان البقرہ کس آغاز مز مومن تو متقین خصوصیات آیت نمبر 3 مز الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناهم ینفقون والذین یؤمنون بما انزل الیک وما انزل من قبلک وبالآخرۃ هم یوقنون یعنی مومنین گئی تم یم زن غیبس پہ ایمان انان نماز قائم کران بیس رزق اس تمہن عطا کورمت سہ سانی مرضی مطابق خرچ کران بیس قرآن شریفس پہ ایمان انان قرآن شریف بروٹ ہم کتاب اللہ تعالیٰ سوزمت تمن پہ ایمان انان بیس آخرتس تو بی قیامت کس دہس پہ ایمان تو یقین تھوان یت سورہ شریفس من مومن ہز خصوصیات تھی مشرقن تو منکرن ہند تہ آمت تذکر کر یتھے پاٹھ یت سورہ شریفس مز وچان عام عالم انسانیتس دعوت دین تہ سہ گو تریم رکوس پہ یا یوناس او بدو ربکم اے انسانو بندگی کرو سو پنس پروردگار سنس الذی خلقکم والذین من قبلکم یم دن تو تہ چھنو بنائمت تو تہ بروٹ مخلوق بنائمت چھ یت سورہ شریفس مز وچھو واریہ عظمت کت یت سورہ شریفس مز قرآن شریف عظیم ترین آیت یت زن آیت الکرسی ونان سو یت سورہ شریفس البقرہس مز آیت نمبر 247
الله لا إله إلا هو الحي القيوم لا تأخذه سنة ولا نوم له ما في السماوات وما في الأرض من ذا الذي يشفع عنده إلا بإذنه يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء وسع كرسيه السماوات والأرض ولا يعوده حفظهما وهو العلي العظيم. یہ عظیم ترین آیت تہ البقرس مزی اک عظمت اک بیاکھ خصوصیت البقرچ یا سورہ البقرس بیاکھ خصوصیت تہ قرآن صرف حضرت صلی اللہ علیہ وسلم پہ نازل شد آخری آیت تہ یہ سورہ شریفس مز سہ گو سورہ البقرچ آیت نمبر زہت اکشیت وتقوا یوما ترجعون فیہ الی اللہ ثم توفى کل نفس ما کسبت وهم لا یظلمون. یہ حضرت صلی اللہ علیہ وسلم پہ نازل سپدن واجن آخری آیت سوچ قرآن سورہ البقرس مز یتھے پہ حضرت صلی اللہ علیہ وسلم پہ نازل شد طویل ترین ساروی کھت زیٹ آیت تھی یت سورہ شریفس مز سہ گو آیت نمبر زہت دوی شیت یا ایھا الذین آمنوا اذا تداینتم بدین الی اجل مسلم فاکتبوا. اے ایمان والے یل تہ باہمی لین دین اسف کران قرض لین دین اسف کران کن وقت مقرر استان سو اسف لکھ تہ تحریر اسن زان یہ چھ یہ آیت آیت سٹھا وسطی مے پرس گڈن جوز امک یہ قرآن صرف تنویل ترین آیت اس یت سورس مز شامل چھ یتھے پہ امہ علاوہ تہ واریاہ چیز یت مز مثلاً اس وچھان ات مز نماز ہند تذکر تہ اس اسلامی بنیادی عبادت مز واقم الصلاۃ وات الزکات بار بار آمت دہران یہ سورہ شریفس مز ویقیمن الصلاۃ تذکر یہ سورہ شریفس مز رمضان روزن ہند تذکر تہ سہ حکم تہ سورہ شریفس مز کہ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون. یعنی آیت نمبر اکھ ہتھ ترے شیت یمہ سورچ یت مز یم ذریعہ رمضانک روزہ فرض آئے کرنا مومنن پہ یتھے پہ حجک تذکر یت مز حجک حکم تہ یت سورہ شریفس مز سہ گو آیت نمبر اکھ ہتھ شُنمت واتم الحج والعمرۃ للہ یہ آیت چھ آیت وسی میون صرف گڈنک جز یعنی فرض یہ حج متعلق حکم تو بیس مزید کی احکامات تم پتہ الحج اشر معلومات فمن فرد فیہن الحج فلا رفث ولا فسوق ولا جدال فی الحج یت پہ حج حکمی یت نا بلکہ کی مناسک تمت بیان کرنے یت سورہ شریفس مز یتھے پہ تحویل قبل حکم تہ سورہ شریفس مز سہ گو آیت نمبر اکھ ہتھ ژویتی تکیاز ابتداس مز قبل اول یتن ون کہ مسلمان تس مکہ مزمس مز مدینہ منورس مز نماز پران بیت المقدس کن زم فلسطینس مز یروشلمس مز ام پت سپد حکم مدینہ منورس مز سو آیت یت سورہ شریفس مز اکھت چویت آیت یم مطابق حکم سپد اے نبی صلی اللہ علیہ وسلم تو اے نبی صلی اللہ علیہ وسلم سن مانن والو ازکی پہ تہد قبل آمت مقرر کرنے خانہ کعب مکہ مزمس مز یہ آیت قد نرا تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجهكم شطرة. اے نبی صلی اللہ علیہ وسلم تہد بار بار روئے مبارک آسمان کن وچن اس وچان اس پھرناو تو تھی قبلس کن اس زن تہ دل چاہت چھ بس اے نبی فلن قبلۃ ترضاها فول وجهک شطر المسجد الحرام پھر تو فوراً پن رخ نماز مز مسجد حرامس یعنی خانہ کعبس کن تو اے مومن عین مقم یہ تہ تھی اسی وزکی پہ فولو وجوکم شطرا نماز مز ازو پن روت پن رخ کر خانہ کعبس کن یت پہ یہ حکم تہ یت سورہ شریفس مز یتھے پہ وچو زن اک طرف اگر امن پیغام تہ یت سورہ شریف مز ہر طرف آمد بیان کر جنگ حکم زن ابتدا مز گن حکم مسلمان میول یم سات تم تروہن پندہن ورین کافرن ہند ظلم سب نشان بنے مکہ مز تروہن ورین مدینہ وتی تس کافر تنگ کر عز زنا حملہ آور کر اشتعال دیوان ام پتہ مسلمان گڈ تٹ جنگ اجازت دن سو آیت تہ یت سورہ شریفس مز یہ آیت نمبر اکھ ہتھ نمت وقاتلوا فی سبیل اللہ الذین یقاتلونکم ولا تعتدوا ان اللہ لا یحب المعتدین. اے ایمان والو لڑیو تھی تمن لکن خلاف ون تہ اجازت تم لڑیو تھی یہ زن تہ خلاف جنگ آغاز کورمت مگر حد ڈل زیو تاز اللہ تعالیٰ چھ جنگس مز تم حد ڈلن تمن پسند کران کی سو آیت تہ یت مز یت من نکھک احکامات تھی وچان یت مز واریاہ پہلو
مثلاً كم سوتي نكاح جائز كم سوتي اش وچان سو ايت نمبر ذات اكوس مس يذو حكم صمد ولا تنكحوا المشركات حتى يؤمن ولا امة مؤمنة خير من مشركة ولو اعجبتكم اي مؤمنة توي ما كريم نكاح مشرك خواتر سيت چاہے تو تم کتا تے پسند آسن اک مؤمن لونڈی یا کمتر خاندان لون خاتون مؤمن چھ بہتر اکس تھازے تے باج امیر زاد مشرک خاتون ہن خاطر خاطر یتہ پن ولا تن کی خل مشرکین حتا یومن یتہ مم کریو تو پن زنان ہن نکاح مشرک مردن سوت حتا یومن یتن تن تے مؤمن سبد ایمانن ولا عبد مؤمن خیر من مشرکین ولا عجبکم تو اک مومن غلام تو کم تر درجک بظاہر کم تر درجک چھو بہتر اکس امیر تو رئیس تو اکی تھدی خاندان کس مشرک مرد سن کھو تو گئی چھو نکو کرسو زندگی ہون رشت آتما گئی خیالت ہنس ہم مہنگی آسن تو یہ کتما ہے کہ بلکل ڈائیورس چن کتما ہے کتما زیست یل نے دنیا سے بھی اتفاق ہوس تو سو رشتہ کتی ہے کہ بند امن سکون باعث سو اس انتشار کو برباد ہونے باعث یہ ہے کہ سوئی کرت یوت ام طریقوں کا رشتہ یمس نے ایمان محبت ایس یمس نے خدا سن پاس ایس یمس نے نبی سے محبت صلی اللہ علیہ وسلم ایس تو خیر یہ چیز یہ ہم طلاق کے احکامات ان انتہائی ناگزیر حالات میں اسلام طلاق کو اجازت دیتا اگر چہ ونن یہ اب غزل مباحات یعنی تمام حلال جائز چیز میں اللہ تعالی ساری کو ناپسند چیز مگر بسا اوقات چھ طلاق تے لازمی بنن تاکہ دون بوزن زندگی گسن جہنم بنن تا موجب چھ مرد اس خاتون تے اگر تمن کوئی وجہ کہ ہم ہن کے سبز جدہن وقت امس ہاون تے تم طلاق کے احکام مگر سو طلاق تے تمک دستور کیا چھ تمک طریقہ کیا چھ حلال طریقہ کیا چھ طلاق کو حرام طریقہ کیا چھ تمن احکامات نے وضاحت تے جان یا سورہ شریف اس مز یہ تھا تے سنج ایت نمبر ذات اکتر پٹ ذات سوری ذات ستو پٹ ذات اکتر جس مز تام تھے سنا طلاق کو تذکر ول ول متلقات یا تربستن بیان فسینا ثلاثه قرون ولا يحل لهن ان يكتمن ما خلق الله في ارحامهن ان كن يؤمن بالله واليوم الاخر يعني طلاق شد خواتین کیت ما پس پن اد گزارن کم طریق کیا احکامات تمن پر غرض یہ سورہ شریف برکت و بایس عظمت و بایس عظیم سور یہ تا ما یت مز چھ سود کی حرمت کو تذکر تے یعنی سود کیا جاب حرام قرار دی کیت ما حرام کرن سو چھ اسن یہ سورہ شریف اس مز آیت نمبر زہت ارسطت یا ایو الذین آمنوا اتقوا اللہ وذروا ما بقی ربا ان کنتم مؤمنین فإن لم تفعلوا فاذنوا بحرب من اللہ ورسولہ کہ اے ایمان والے کھوجو خدا سے ترو بھی کیسا سود باقی ہے سود کرو ترو اگر تو ایمان والے چھو اگر نہ تو وہی حرکت کرو سود کیوں ترو فاذنوا بحرب من اللہ تل سمجھو اللہ تعالیٰ سنتے تمس رسول صلی اللہ علیہ وسلم سنچو تہ خلاف اعلان جنگ تو یہ حکم تو یہ سود کس حرمتس متعلق انتہائی زبردست آیت یتھے پن باقی احکامات یم زن وچان تمام زندگی ہند تمام پہلون پہ اکس انسانس مومنس رہنمائی کرنے والن آیت حلت حرمتس متعلق کیا حرام کیا حلال اس وچاو ون یا یا ناس کلو مما فی الارض حلال طیبہ اے انسان کھیو تو یہ یا زمین مز یم چھ حلال چیز دی پاکی سے یعنی یوس حلال چھ قران شریف کر البقر نک اصول فراہم یوس قران شریف مطابق حلال غذا چھ حلال جانور سو چھ پاکی سے تم مطلب گو یوس چیز حرام او کرن سو ناپاک تے نجس ایم پتہ ہے تم حرام چیز نس کی نشان دی ہیت کرن یا سورہ شریف اس مز یوس نس وچھان چھ کی یا الذین آمنو اے ایمان والو یا الذین آمنوا کلوا من طیبات ما رزقناکم واشکروا للہ ان کنتم ایاہ تعبدون وحرم علیکم المیتۃ والدم ولحم الخنزیر وما اہل به لغیر اللہ کہ تہ پٹھ حرام کرن خود مرد یوزن جانور پانے موتمت آس بے خون بے سور سن ماز بے سو جانور یا سو چیز زن اللہ تعالیٰ بغیر کانس ناوس پٹھ قربان مارن آو ذبح کرن آو تو یت ما حلت تو حرمتک قواعد ضوابط تہ آئی صورت مز بیان کرنا یعنی کس پہلو چھن یس اس لیے چھ مان تو ات ون حدیث مز بیان آمت کرنا یہ سو البقرہ چھ پور قرآن تکیاز تمام اسلامک احکامات تعلیمات چھ یت صورت شریف مز بیان آمت کرنا تمی چھ یمن صورت شریف فضیلت آمت حدیث مز بیان کرنا
کہ یت گرس من سورہ البقرہ پرنی یہ تلاوت اسما کرنا تات گرس من ہک شیطان سن داخل سبت یہ تم فرمو تم یا سینس من یا دلس من سورہ البقرہ محفوظ اس تات دلس من ہک شیطان سن داخل ممکن سبت کہتے تو تچ عظیم ام سجن سورہ البقرہ نور یچ گاش یچ رحمت یچ برکت یچ اللہ تعالی سن عظیم انعام تو زندگی ہندن تمام پہلوہن پیٹھ سانہ خطر رہنما ہند اصول فراہم کران تو یم چھ کیا کتھ یل زن امہ علاوہ تہ واریہ چیز چھ یل زن البقرہ اس متعلق اس یاد تھون چھ تو انشاء اللہ یم سات زن آئندہ اس پرو وچھو اس کہ ام سات اس کرو البقرہ شروع سورہ شریف اس وچھان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سنی ناو سوت یس ساروی خود بوڑ رحم کرن وول چھ تو نہایت مہربان امچ تشریح وضاحت سپد پتمس کلاسس من ام پتہ وچھان الف لام میم یہ گوڈچ آیت البقرہ کن تھو توجہ یہ ترین حروفن پہ مشتمل الف لام تو میم اس لیے امیک طلب یہ اس ونان حروف مقطعات یم چھ یوان پرنے تتھے پن یتھ من لیکھنے یوان چھ مگر ات ام کس تلاوتس کن تش توجہ کرن تی وچھو یمن حروف تہجین چھ آسان یا یمن حروف مقطعاتن کن کن حرفس مد یت حرفس مد آس سہ چھ مد کہ مقدار مطابق زی کھینچت آسان پرن تی وچھو ات سورہ یتھ الف لام میمس الفس پہ چھن مد اس لیے پرن مختصر الف لامس پہ کن چھ مد اس لیے چھ لام مد کہ مقدار مطابق کھینچت پرن لام تیز مد یور میم تہ تات تہ مد مگر میمس سی تشدید تہ تشدید ہند مطلب گو رلو تہ پرن گو یہ قواعد ضوابط حروف مقطع تہندس تلاوتس من خیال کرن میمس سے تشدید تہ کیا تو مطلب گو یہ میم چھ اکوئی میم یم چھ زی میم اخ میم چھس لامس سی رلوت پرن بیاکھ میم چھ الگ پرن تہ یم تلاوت چن لوکشن سن کتھن کن تہ گژھ توجہ کرن امہ سی گژھ سن تلاوت درست تہ معنی سمجھنس من گژھ آسانی تو یہ حروف مقطعات الف لام میم عام طور مفسرن خیال کہ یمن حروفن ہند معنی اللہ تعالیٰ زانا بہتر یا اللہ تعالیٰ سن رسول محمد عربی صلی اللہ علیہ وسلم مگر ام باوجود ام پتہ زن اسلاف سن اسلاف یعنی صحابہ تم پتہ تابعین یمن زن یمن آیتن پر تحقیق کرمس ام پتہ یمن الفاظن ہند معنی بیان کرمت حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ زن گوڈنک مفسر قرآن تم تحقیق ات پہ بڑ قابل قدر تمو تمام حروف تہجین سوری حروف مقطعاتن پہ تشریح کرت یا تحقیق کرت ان ہند معنی بیان کرمت ات متعلق تہ بیان فرماوان یم دراصل ایبریویشن مخفف یم سات کھولون معنی سے ظاہر گسان ایبریویشن مطلب گو یت ما آز ونان یو این او یو این او گو نہیں یو این او ات معنی کہین مگر یم سات کھولون یونائٹڈ نیشنز آرگنائزیشن معنی گو واضح یعنی اقوام متحدہ یتھے پہ ڈبلیو ایچ او ڈبلیو ایچ او معنی گو نہیں یم سات نت گو ہو کیا ہو گو کس کیا مگر یہ اس کھولون ایبریویشن ورلڈ ہیلتھ آرگنائزیشن معنی گو کلیئر تو عبداللہ ابن عباس رضی اللہ تعالیٰ فرمان یم حروف مقطعات دراصل مخفف یا ایبریویشنز یم سات یم کھولوک معنی ظاہر گسان یت الف لام میمس متعلق تم فرماوان یہ مخفف یمیک الفک مطلب گو انا ب لام گو اللہ میم گو عالم یعنی یہ اصلی لفظ پور اگر کھولون ان اللہ عالم یعنی بس اللہ تعالیٰ ہر کن چیز علم تھوان وول بس اللہ تعالیٰ ہر کھانا چیز زانان یہ الف لام میم معنی آمت بیان کرنے کیسن تشریحات من بیان آمت کرنے یہ الفک مطلب گو اللہ لام مطلب گو جبریل میم مطلب گو محمد صلی اللہ علیہ وسلم یعنی یہ قرآن الف اللہ تعالیٰ سن کلام یہ واتن وول لام جبریل تو واتن آو محمد عربی صلی اللہ علیہ وسلم میم محمد صلی اللہ علیہ وسلم پہ تو یمو زن پتہ عالم انسان یہ پیغام عام کور تو زیادہ وضاحت گوڈنکسی معنی اس کن ترجیح الف انا لام اللہ میم عالم ان اللہ عالم بس خدا ہر کھانا حقیقت زانا ام پتہ بیان کرنے دالی کل کتاب یہ کتاب یعنی یہ قرآن کتاب لا رائب رائب شک لا رائب چھن شک کھانا فی ات مز لا ریب فی دال کل کتاب یہ سو کتاب لا ریب فی یت مز نہن تک خدا یہ ہدایت للمتقین پرہیزگارن ہند خطر
يم البكرج آية نمبر ز أثمت كي حقيقة تام بيان كرن قوانتي ذلك الكتاب يش سو كتاب يعني قرآن الكتاب مطلب الله ترسن طرف نازل شد كلام لا ريب في أثمت كا شك تي مطلب شك نمرك أث كاث مسن كا شك يجي شاء الله ترسن كلام كنا بلكي بلا شك ريب شو واقعي تحقيقة ي الله تعالى سندي كلام تو قرآن شریف کس کلامی الہی آسنس متعلق شک کن شکچ گنجائش کن یت انگریز پہ ونان نو ڈاؤٹ از کنسیویبل اباؤٹ اٹ یہ واقعی اللہ تعالیٰ سن کلام دالکل کتاب یہ اللہ تعالیٰ سن کلام لار بفی یم کس کلامی الہی آسنس متعلق کہین شک چھ تو دم مانے ستھی وی یہ پز پہ بلا شک و ریب اللہ تعالیٰ سند کلام چھ تمہ مطلب گو یہ پز پہ خدا سند کلام اس لیے چونکہ خدا تعالیٰ سن کلام شک شبہ نش بالا تر آسان اس لیے یم احکامات یم کت یم حقائق یم کائنات راز یم تعلیمات انسان سند فلت بہبودی خاطر یا دنیا متعلق قیامتس متعلق برزخس متعلق قبر متعلق آخرتس متعلق یم کت یت یم تعلیمات بیان آمت کر تم سارے برحق تم تعلیم متعلق کن شکچ گنجائش تھی باق معنی تھی نمبر اک لار بفی کھانا شک چھ جس پز پہ اللہ تعالیٰ سند کلام یل اللہ تعالیٰ سند کلام تم مطلب گو اس کت ات مجھے سو پزس تو حقس پہ مبنی ام کس تم تعلیمات من کن شکچ گنجائش ام پہ تریم کت آم آیتس من بیان کرنا خدا یہ ہدایت یہ ہدایت پیغام مگر للمتقین کہند خاطر پرہیزگارن ہند خاطر یہ اتنس وارہن بڑ الجھن تو غلط فہمی گسان واریہ سرسری مطالعہ کرت مطلب یہ تو مطلب گو تیل گڈ پرہیزگار بن اد قرآن شریف سانہ خطر ہدایت یل پرہیزگار بنوی تو تیل کت ہدایت لوگ تیل ہدایت لوگ مگر بدقسمتی یہ انتہائی سرسری مطالعہ کرت قرآن شریف کے آیاتن نش بڑ غلط نتیج تلن اک مثال اک اتن زان قرآن شریف مقصود کیا زِ حقیقت یل قرآن شریف نازل سپود تات متعلق کور قرآن شریف نے بیان شہر رمضان الذی انزل فیہ القرآن خدا للناس والبینات من الہدا والفرقان زِ قرآن شریف سپود رمضان کس رتس مزی نازل یہ ہدایت پیغام تمام عالم انسانیت خاطر تو بے حقس وطلس فرق کرن وول یہ نسا بیان کرنا خدا للمتق یہ ہدایت مگر کہند خاطر یعنی یم زن واقعی آسن یسان پرہیزگار بانن تہند خاطر ہدایت یہ تمہ مطلب گو مثال یت پٹھن یت ما اس کنے ڈاکٹر نسخس متعلق ونو ڈاکٹر دت نسخہ تم پتہ یہ بیمار علاج یوزن تم دوا لیوک یہ نسخہ اس ونو یہ نسخہ چھ علاج ہر کنس بیمارس خاطر یہ یہ حقیقت یہ ساری ساری بیمار خاطر نسخہ تک ات من سوری لکھت یا میڈسنچ کھان بک یا کتاب سرجری ہن کھان کتاب ات من علاج مگر ام پتہ اگر نسخہ ونو اس نسخہ بیمار علاج مگر حقیقت کمس خاطر علاج تیل اگر یہ نمس علاج کھانا سا ان تو تھو نسخہ چندس تمس خاطر سے نسخہ ڈاکٹر سن نسخہ علاج کھانا سا ان تمہ پہ نسخس گنڈی پہ موم تم یور تر نل سہ بلے تمس ڈاکٹر سن نسخہ ست کھانا سا تل یہ نسخہ یہ تر آبی گلاسس مز تمہ پہ دپ بہ چمہ امن اخ دام دہی تم سند خاطر علاج یا یہ کھا کڑ یہ نسخہ تمہ پہ دپ بہ دوا یا سو صبح شام پران یہ ڈاکٹر سن نسخہ کروسین کلپال تو فلن دوا ڈائکروسین یا کیا باقی پینسلین تو باقی دوا کر یاد پہ تمس خاطر علاج اگرچہ حقیقت علاج اس مگر حقیقت علاج تم سی خاطر اس امہ ڈاکٹر سند ڈاکٹر صاحب نسخہ مطابق ات پہ عمل کر یہ تسلیم کر تم پتہ علاج کر اتھے پن قرآن شریف اخ پہلو یہ خدا لناس یہ قرآن شریف تمام عالم انسانیت کن بیمار ہند علاج جسمانی روحانی اخلاقی سماجی سیاسی انفرادی اجتماعی ظاہری باطنی یم بیمار تمہن سارے علاج یہ خدا یہ ہدایت پیغام مگر کن خطر وہ سارے خطر مگر فائدہ تلن تم یم زن ات ڈاکٹر سن نسخہ پہ یم زن ات عمل کر یت من ڈاکٹر سن نسخہ دوا پھول کھون برابر اوقاتن پہ یہ گھس آسن دوا پھول کھین خطر تیار اگر ڈاکٹرن لوک کن سات سرجری کر لکھ ات پہ ٹھیک آپریشن سرجری کر شک مس چاک دن یہ اس بیمار تمہ خاطر تہ تیار آس تمسی بنہ علاج
تتھے پٲٹھۍ چھِ اسلامس منٛز کُنہِ ساتہٕ امتحان تہِ آزمٲیش تکلیف تہِ یُس امہِ خٲطرٕ تیار آسہِ تمی آو بیان کرنہٕ ہُہ دٔلیل نہٕ تقیٖن یہِ چھُ نُسخہٕ سارنٕے ہِنٛدِ خٲطرٕ مگر فٲیدٕ کُس تُلہِ امیُک یُس زن پٔزۍ پٲٹھۍ ییٚژھِ بلُن یُس زن ییٚمِس بٮ۪مارس تڑٕ بچہِ گوٚژھ ٹھیٖک گژھُن تمہِ پتہٕ آسہِ سُہ یہِ ٹیوٚٹھ دوا چنہٕ خٲطرٕ تہِ تیار یا کھش دِنہٕ خٲطرٕ تہِ تیار امہِ پتہٕ کینٛژھو چیٖزو نِش پرہیز کرنہٕ خٲطرٕ تیار تٔمِس آسہِ مرغوب سُہ آسہِ یژھان یہِ کھٮ۪مہٕ ہا مگر چوٗنٛکہِ ڈاکٹرن چھُس ووٚنمُت یہِ کھیٚزِ نہٕ اگر سُہ امہِ خٲطرٕ تیار چھُ تہٕ تٔمۍ سٕے خٲطرٕ چھُ علاج تِتھٕے پٲٹھۍ چھُ خُدا لِل مہ تقیٖن یہِ چھُ ہِدایت کمہِ خٲطرٕ یِم زن پرہیز گر بننہٕ خٲطرٕ تیار آسن یعنی یہِ قۄران ونیکھ ڈوٗ تی کرن یتھ ؤنِکھ ڈونٛٹ تہِ کرن نہٕ کِہینۍ تِہنٛدی خٲطرٕ چھُ ہِدایتُک پیغام یہِ قۄران یا یِمن قۄران شریٖف کٮ۪ن گۄڈنِکٮ۪ن ابتدٲیی دۄن آیتن تمِچ وضاحت کرنہٕ الف لام میم مےٚ کوٚر عرض یہِ چھُ ترٛٮ۪ن حروفن ہُنٛد مخفف ترٛٮ۪ن الفاظن مخفف ان اللہ عالم بہٕ چھُس اللہ تعالیٰ تمام چیٖزن علم تھاون وول ذالک الکتاب یہِ چھِ سۄ کِتاب لارے بفی ییٚمہِ کہِ کلامی الہی آسنس متعلق کانٛہہ شکوے چھُنہٕ خُدا یہِ چھُ ہدایت ہدایتُک پیغام لِل مُتقیٖن مگر تِہنٛدِ خٲطرٕ یِم زن پٔزۍ پٔزۍ ذوقہٕ شوقہٕ سان دِلچو گہرایو سان آسن اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار تہٕ مُتقی بننہٕ خٲطرٕ تیار اللہ تعالیٰ سُنٛد خوف یِمن پٲدٕ سپدِ تمہِ پتہٕ اتھ الٰہی نُسخس پٮ۪ٹھ مُطابق پننہِ زندگی سنوارنُک تہٕ علاج کرنہٕ خٲطرٕ یِم تیار آسن تِہنٛدی خٲطرٕ چھُ یہِ اکھ علاج تہٕ اکھ نُسخہٕ تہِ تہٕ بیٚیہِ ہدایتُک پیغام تہٕ تِم پرہیز گار کم گٔے تِمن کم خصوٗصیت گژھن آسنہِ پانس منٛز امہِ پتہٕ ہٮ۪کن تِم مُستفیٖد سپدِتھ قۄران نِش انشاء اللہ تعالیٰ سُہ سپدِ آیندٕ سٲنِس پروگرامس منٛز نشر ییٚمہِ ساتہٕ أسۍ آیت نمبر 3 البقرٕچ انشاء اللہ آیندٕ شروٗع کرو أتھۍ سۭتۍ کرو أسۍ أزکہِ مےٚ کلاسُک اختتام ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم اللهم اغفر لنا وارحمنا وتوب علينا انك انت التواب الرحيم وصلى الله تعالى على خير خلقه محمد وعلى اله واصحابه اجمعين السلام عليكم ورحمه الله وبركاته